بیان کوٚر رسول اللہ، فرمووُکھ صحابہ، ییٚلہِ بندٕ چھُ نیکی ہُنٛد ارادٕ کران، کیٛاہ چھُ کران؟ ارادے یوت۔ أمِس چھُ یِوان أتھی نامہ اعمالس یہِ نیکی لیکھنہٕ۔ ارادے یوت کوٚرُن نا۔ اگر گۄنہُک ارادٕ کوٚرُن، یوٚتام نہٕ یہِ گۄناہ پریکٹیکل کرِ کینٛہہ، توٚتام یی نہٕ لیکھنہٕ۔ البتہ نیکی چھِ یِوان أتھی لیکھنہٕ۔ أمِس چھُ جوانن دپان، کالچن کٔرِو نیت اصل۔ سٲنۍ بُزرگ چھِ کالچن جوانن دپان، ہتا شۄنٛگِو جلدی، کیٛازِ چھُ لالو؟ صُبحن ژھٕنو اتھ گاسہٕ چرایہِ منٛز بنٲیِتھ، تتھ دِمو کٕن نا، اگر کلہٕ وسن سۄ ترٛاوو نہٕ۔ ان حٲج صٲب، یہِ زن گُزریو لالہٕ أتھۍ رٲژ منٛز، یہِ بَرِ گاسہٕ چرایہِ ہٮ۪تھ۔ اَما نا، شۄنٛگنہٕ وِزِ گژھن نہٕ گۄنہن ہٕنٛدۍ ارادٕ کرٕنۍ۔ أڑۍ جوان چھِ کالے اورٕ یورٕ ویڈیو کال کران، ہو شۄنٛگِو جلدی، صُبحن گژھو کیمپنگ کرنہِ۔ أکِس دپان، ژٕ ہا أنۍ زِ شراب بوتل، بیٚیِس دپان، ژٕ أنۍ زِ غٲر محرم کورِ گاڑِ منٛز، بیٚیِس دپان، ژٕ تھاو پہلگام ٹینٹ وٕچھِتھ۔ ہاں، صُبحن ییٚلہِ وۄتھان، یِم کران أمِس سٲری فون، ییٚمۍ نہٕ یہِ شراب مشورٕ چھُ دیُتمُت۔ 10 بجہِ تام چھُنہٕ فونٕے تُلان کانٛہہ۔ یِم گٔے پریشان، دوٚپُکھ، ہے، دھوکہٕ دیُتُن، شراب تہِ تھوٚو أنِتھ، غٲر محرم کورِ تہِ أنۍ، ٹینٹ تہِ اوٚن، سُہ کوٚت گوٚو؟ 10 بجہِ تُل مٲلۍ فون، دوٚپُن، ہے گوٚبرو، سُہ ہا گُزریو، ؤلِو پٔرِو جنازٕ۔ استغفر اللہ۔ تُہۍ ؤنِو، یہِ کیٛاہ کیٛاہ ہٮ۪تھ موٗد؟ انسان گوٚو چالاک سُہ، یُس 24 گٲنٛٹہٕ پریپیئر آسہِ ملک الموتس خٲطرٕ۔ کٔژ گٲنٛٹہٕ؟ یتھ حالتس منٛز ژٕ تہٕ بہٕ چھِ، اسہِ زن یتھ حالتس منٛز ملک الموت، ژےٚ چھُنہ باسان أسۍ مرو مکروہ؟ گۄناہ چھِنہ؟ توبہٕ ورٲے چھِنہ؟ بہٕ دِمے مثال۔ یِمن لۄکٹٮ۪ن جوانن چھِ آسان منٛزٕ موبایلس منٛز أدرٕ کھل۔ یعنی یِمن چھِ تِم چیٖز موبایلس منٛز یِم گورمنٹس خلاف چھِ۔ تِم فون نمبر چھِنہٕ موبایلس منٛز تھٲمٕتۍ یتھ پٮ۪ٹھ گورمنٹ سزا چھُ دِوان۔ تِم فوٹو چھِنہٕ تھٲمٕتۍ موبایلس منٛز یتھ منٛز گورمنٹ کیٛاہ دِوان۔ تۄہہِ سمجھوا کِنہٕ مُجہِ کھوٗلِتھ وَنہٕ؟ سمجھوا؟ یُس پکان گاڑِ منٛز نا ژھۄپہٕ کٔرِتھ، مطلب مستی سان، رٲژٕچ کٔژِ بجہِ، کٔژِ بجہِ؟ یہِ ووت یوٚتھن اَڑس منٛز، اَتہِ گٔے بیٹری چالوٗ، دوٚپٮ۪س، "گاڑی سے نیچے اترو۔" ؤنِو أمِس کیٛاہ گژھِ؟ أمِس چھَنہ پننہِ فونٕچ پَے مےٚ کیٛاہ کیٛاہ چھُ یَتھ منٛز۔ وۄنۍ ییٚلہِ دَپنَس، "کارڈ دِکھاو"، أمِس کیٛاہ گژھِ؟ یہِ وَنہِ اَسان اَسان، "ہاں ہاں، یہ لو، یہ لو۔" ییٚلہِ وۄنۍ دَپنَس، "موبایل فون دِ یوٗرۍ"، ییٚلہِ وۄنۍ دَپنَس، "یِمَن ایپلِکیشنَن کھول لاک"، ییٚلہِ تَتہِ تہِ وٕچھن، یہِ تِمَن خلاف چھُ۔ نہ، أمِس دَپن، "گاڑی میں چڑھو۔" صُبحن چھُ گژھان مولوٗم، دوٚپُکھ، "فلٲنۍ لٔڑکہٕ روٚٹُکھ اَڑَس منٛز، أمِس موبایلہٕ منٛز کیٛاہ تام ترٛوومُت۔" دَپان، پانٛژَن بیٚنٮ۪ن اوس کُنُے کَماوَن وول، اَتھ گَرَس کیُتھ تاوَن پیوٚو۔ تَمیُک تُلے ٹینشنٕے، لُکھ چھِس دَپان، "وَلہٕ، أسۍ دِمو وۄنۍ خٲراتہ، وَلہٕ پَکناوو گَرٕ، کٔرٕن غلطی۔" ییٚلہِ تٔمِس وَنان، "وۄنۍ لوٚگُے ژےٚ ایکٹ"، کیٛاہ لوٚگُے؟ وۄنۍ چھے ژےٚ پِٹاے رَٹنہِ۔ پَتہٕ چھُ سُہ آسان پَشتاوان تٔتی، دَپان، "تہٕ مےٚ آسہِ ہا یِم فوٹو ڈِلیٖٹ کٔرمٕتۍ، یِم نمبر ڈِلیٖٹ کٔرمٕتۍ، یُتھ تاوَن پیٚیہِ ہَم نہٕ 4 ؤرِیَن وۄنۍ بنٛد۔" غلطی چھَس نا؟ پَتہٕ چھُ دَپان، "ہاے افسوس، غلطی کٔرٕم۔" تُہۍ مٲنۍ تو، یِتھَے کٲٹھۍ چھِ سٲنۍ کَتھ۔ اَسہِ چھُ شراب تہِ چوٚمُت کٲنٛسہِ نفرَن، غلط تعلقات تہِ چھِس غٲر محرم کورٮ۪ن سۭتۍ، بیرٕ ژوٗر تہِ چھُ کران، سوٗد خوری منٛز تہِ چھُ مُبتلا، اَپُز تہِ چھُ وَنان۔ أمِس آو اچانک ملک الموت۔ نہ چھُ أمۍ وُنہِ شراب ڈِلیٖٹ کوٚرمُت، ڈِلیٖٹ مطلب گوٚو اگر توبہٕ کرے نہٕ، سُہ تہِ چھُنہ أتی۔ بدکٲری تہِ چھُ أتی، سوٗد تہِ چھُ أتی، اَپُز تہِ چھُ أتی، دھوکہٕ تہِ چھُ أتی۔ أتھۍ حالتس منٛز آو ملک الموت۔ تُہۍ ؤنِو، یہِ کِتھ کٲٹھۍ وۄتھِ قیامتس منٛز؟ سرُن گژھِ نا؟ اَمی ٲسۍزیو بلاے لگے شۄنٛگنہٕ وِزِ توبہٕ کٔرِتھ شۄنٛگان۔ کٕہٕنۍ پتہ چھَنہٕ یہِ راتھ ما آسہِ کیٛاہ راتھ۔